السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز بناو بہٕ گازرِ حلوٕ، سُہ بناو بہٕ بلیک گازرٮ۪ن ہُنٛد، کرٛہنٮ۪ن گازرٮ۪ن ہُنٛد حلوٕ۔ ویسے آسہِ تۄہہِ وۄزجٮ۪ن گازرٮ۪ن، آرینج کلر گازرٮ۪ن بنومُت واریاہ پھِرِ حلوٕ، مگر یَتھ آسہِ نہٕ لگ بگ بنومُت کرٛہنٮ۪ن گازرٮ۪ن کِہیٖنۍ۔ آز ہاوٕ بہٕ تۄہہِ یَتھ کوٗتاہ سپیشل چھُ بنان، تَمہِ کھۄتہٕ زیادٕ مزٕدار۔ یِم چھِ اَسہِ پننہِ گازرِ ویسے، یِم آسہٕ اَسہِ اوترٕ شِنہٕ برونٛٹھ کَڑِمَژٕ چِلَے کلانَس منٛزٕے۔ یِم چھَجہِ مےٚ اَکہِ پھِرِ، وۄنۍ کَرو أسۍ یِم صاف اَصٕل پٲٹھۍ، پٮ۪ٹھٕ تُلوکھ یہِ سورُے کینٛہہ لیر تھوٚد، تَمہِ پَتہٕ ہاوو یِم کَرو بیٚیہِ صاف أسۍ۔ یِتھ تُلو أسۍ گۄڈٕنٮ۪تھ یہِ بیک سایڈٕکۍ یہِ تھوٚد، تَمہِ پَتہٕ کَرو أسۍ یِم ییٚمہِ پیٖلرٕ سۭتۍ پٮ۪ٹھ صاف۔ بسم اللہ۔ زیادٕ نہٕ کینٛہہ، ییٚتٮ۪ن ییٚتٮ۪ن اَسہِ باسہِ اَتھ چھُ ضروٗری صاف کَرُن، ویسے یِم چھَلہوکھ أسۍ صاف پٲٹھۍ، یِم گژھن تَمہِ سۭتۍ تہِ صاف۔ زٕج مےٚ یِمن یہِ سٲرٕے لیر پٮ۪ٹھ پٮ۪ٹھٕ، یِم کَرِ مےٚ پوٗرٕ پٲٹھۍ صاف، تَمہِ پَتہٕ چھَجہِ مےٚ یِم بیٚیہِ، مگر یِمن چھِ خطرناک کلر وۄتھان۔ یہِ مےٚ چھَلے وۄنۍ یہِ صابنہِ سۭتۍ، مگر مےٚ لوٚگ یہِ اَتھن۔ تۄہہِ گژھِ کٲم کَرٕنۍ، گۄڈٕنٮ۪تھ گژھن گٕلووٕز لاگٕنۍ، تَمہِ پَتہٕ گژھن یِم سنٛبھالنہِ، تِکیٛازِ اَتھ چھُ فاسٹ کلر آسان زبردست، یہِ چھُ اَتھن لاران۔ یِم کَرو أسۍ یَتھ پٮ۪ٹھ وۄنۍ میش، یَتھ منٛز، یَتھ مُجہِ کٔنٛڈِس منٛز۔ بسم اللہ۔ گٔژھۍ مےٚ یِم گازرِ سارے زٕ، یہِ چھِ 1.5 کِلوٗ گازرِ برابر تولِتھ۔ یہِ ترٛاوو أسۍ اَتھ پریشر کُکرَس منٛز۔ بسم اللہ۔ یِم پھِرو أسۍ سارے یَتھ پریشر کُکرَس منٛز، تَمہِ پَتہٕ ہاوٕ بہٕ یَتھ کیٛاہ کَرٕ بہٕ۔ یَتھ ترٛاوو أسۍ تَس دۄد، مگر دۄد تہِ ترٛاوو أسۍ اَتھ برابر میٖژٕ۔ یہِ چھُ 700 گرٛام دۄد۔ بسم اللہ۔ 1.5 کِلوَس گژھِ 700 گرٛام دۄد ترٛاوُن۔ اگر کِلوٗ آسہِ، تیٚلہِ گژھِ اوٚڑ کِلوٗ دۄد ترٛاوُن اَتھ۔ گٮ۪و چمچہٕ، ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ گٮ۪و چمچہٕ اَکھ۔ یہِ چھُ دیسی گٮ۪و، اَصٕل گٮ۪و۔ اگر تۄہہِ گَرُک آسہِ، سُہ چھُ بہتر گژھان، واریاہ زبردست۔ وۄنۍ اگر نہٕ تۄہہِ یہِ آسہِ کِہیٖنۍ، تُہۍ ہیٚکِو ڈالڈا گٮ۪و تہِ ترٛٲوِتھ، مگر تیُتھ مَزٕ گژھِ نہٕ یَتھ تَتھ کینٛہہ، یُتھ ییٚمہِ سۭتۍ گژھِ۔ یہِ کَرو أسۍ یَتھ منٛز مِکٕس، یَتھ دِمو أسۍ سِٹیٖم اَکھ زٕ، تَمہِ پَتہٕ ہاوو تۄہہِ أسۍ یَتھ کیٛاہ کَرو سیکنٛڈ۔ یَتھ دِمو أسۍ سِٹیٖم زٕ، یہِ گژھن سافٹ ہِش، نرم ہِش، تَمہِ پَتہٕ ہاوٕ بہٕ یَتھ کیٛاہ کَرو أسۍ۔ دِژ یَتھ سِٹیٖم زٕ، یہِ تھاوو أسۍ وۄنۍ پَتھر۔ بسم اللہ۔ أسۍ لاگو یَتھ پٮ۪ٹھ یہِ کَڑٲے۔ بسم اللہ۔ اَتھ کیٛاہ چھُ مےٚ ترٛاوُن؟ سُہ گوٚو یہِ اَکھ باوُل ترٛاوٕ بہٕ یَتھ ماوا، بیٚیہِ ترٛاوَس بہٕ یہِ گٮ۪و باوُل اَکھ، بیٚیہِ ترٛاوہوس یِم ڈرٛاے فرٛوٗٹ کینٛہہ، یِم چھِ پَنٕنۍ مرضی تۄہہِ کۄس آسِوٕ اَمہِ منٛز فیورِٹ، سُہ ترٛٲیہوس تُہۍ۔ بیٚیہِ چھُ اَتھ منٛز مےٚ تھوٚومُت یِمَن سَبٕز ٲلوَن ہُنٛد پاوڈَر بَنٲیِتھ، بیٚیہِ ترٛاوہوس یہِ، بیٚیہِ چھُ یہِ ہوٚکھ کھوٗپرٕ۔ یَتھ ترٛاوٕ بہٕ یَتھ کَڑایہِ منٛز ییٚتہِ تھَسَن گٮ۪و چمچہٕ اَکھ۔ گٮ۪وَس منٛز کَرہوکھ یِم ڈرٛاے فرٛوٗٹ روسٹ گۄڈٕنٮ۪تھ۔ بسم اللہ۔ یِم گٔے روسٹ یہِ کہِ وۄنۍ ترٛاوو أسۍ ییٚتِس کِشمِش یَتھ۔ کِشمِش گژھن لاسٹَس ترٛاوٕنۍ، تِکیٛازِ یِم چھِ جلدی گژھان روسٹ۔ یِم دَزن نَتہٕ اگر یِم گۄڈَے ترٛاوہوکھ۔ زیادٕ کھۄتہٕ زیادٕ 1 مِنٹَس آسان روسٹ کَرٕنۍ۔ یِم گٔے روسٹ یہِ کہِ بہٕ کھالہوکھ أسۍ یِم منٛز وۄنۍ جلدی جلدی۔ وۄنۍ ترٛاوو أسۍ یَتھ گٮ۪وَس منٛز، یَتھ منٛز چھِ اورٕ گٮ۪و ہَن برٛونٛٹھمٕے، أسۍ ترٛاوو یَتھ منٛز یہِ گٮ۪و باوُل تہِ۔ بسم اللہ۔ وۄنۍ اَنہوکھ یِم گازرِ أسۍ، یِم کھالہوکھ أسۍ، یِم ترٛاوو أسۍ یَتھ کَڑایہِ منٛز۔ بسم اللہ۔ یُس یَتھ یہِ آب ہیوٗ چھُ، دۄد آب وغیرہ درٛاو یَتھ، یہِ گژھِ اَتھ سورُے شرٛۄپُن، یہِ گژھِ گٮ۪و دیُن واپَس۔ تَمہِ پَتہٕ ہاوو بہٕ، تَمہِ پَتہٕ چھُ یَتھ کھَنٛڈ ترٛاوُن۔ ییٚمہِ ساتہٕ تۄہہِ باسہِ یَتھ گوٚو یہِ کہِ ییٚمہِ ساتہٕ گٮ۪و دیُن واپَس، یَتھ گوٚو یہِ خۄشِک دۄد وغیرہ آب، یَتھ ترٛاوو ییٚتھَس کھَنٛڈ۔ کھَنٛڈ ترٛاوَس بہٕ 250 گرٛام، تُہۍ ترٛٲوِس پنٛنہِ ٹیسٹہٕ حِساب۔ بسم اللہ۔ کَرو أسۍ یَتھ مِکٕس۔ کھَنٛڈ ییٚلہِ میلٹ گژھِ، یَتھ چھُ نیران بیٚیہِ واپَس جوٗس یِمو گازرٮ۪و منٛز، مگر ٹٮ۪نشَن چھُنہٕ کینٛہہ، یہِ چھُ بیٚیہِ گژھان یَتھ خۄشِک۔ ییٚتھٮ۪ن ترٛاوو أسۍ یَتھ یہِ اِلایچی پاوڈَر، تھوڑا سَبٕز ٲلہٕ ہُنٛد پاوڈَر اوٚڑ چَمچہٕ۔ یہِ کَرو یَتھ سۭتۍ مِکٕس۔ سون حلوٕ چھُ تیار۔ ییٚمۍ دیُت یہِ گٮ۪و واپَس اورٕ۔ ییٚتٮ۪ن ترٛاوو أسۍ اَتھ یہِ گٮ۪و چَمچہٕ اَکھ۔ ییٚمہِ سۭتۍ چھُ اَتھ لُک زبردست یِوان۔ بیٚیہِ چھُ گژھان ٹیسٹ تہِ واریاہ زیادٕ۔ ییٚتٮ۪ن ترٛاوو أسۍ اَتھ یِم ڈرٛاے فرٛوٗٹ أڑۍ زٕ۔ بسم اللہ۔ أڑۍ تھاوو أسۍ مُجرِ، یِم کَرو أسۍ پَتہٕ گارنِش خٲطرٕ تھاوو أسۍ یِم زٕ۔ ییٚتٮ۪ن ترٛاوو أسۍ اَتھ یہِ ماوا، بسم اللہ۔ کَرو اَتھ مِکٕس۔ سون حلوٕ چھُ 100% ڈن۔ بسم اللہ، یہِ کَرو أسۍ اَتھ منٛز سٔرٕو۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ چھُ زبردست۔ یُس زَن آرینج کلر گازرِ ہُنٛد حلوٕ چھِ بَناوان، تَمہِ کھۄتہٕ زیادٕ چھُ ٹیسٹی گژھان۔ تُہُنٛد تہِ گژھِ اَکہِ لَٹہِ بَناوُن، تُہۍ وٕچھِو، یہِ کوٗتاہ مَزٕدار چھُ گژھان۔ یہِ کَرو أسۍ تھوڑا سا گارنِش۔ بسم اللہ۔ تُہۍ اگر یژھِو، تُہۍ ہیٚکِو یِم ژیٖٹِتھ تہِ ڈرٛاے فرٛوٗٹ ترٛٲیِتھ۔ ویسے اَسہِ کٔر نہٕ یِم ژیٖٹنہِ یِم کینٛہہ، اَسہِ کٔر ثوبوٗتی یَتھ پٮ۪ٹھ ترٛٲے اَسہِ یِم۔ ترٛٲو اَسہِ بیٚیہِ ہَن ماوا پٮ۪ٹھٕ۔ اَمہِ سۭتۍ چھُ زبردست ٹیسٹی گژھان، مَزٕدار گژھان حلوٕ، چاہے کُس تہِ حلوٕ آسہِ۔ وۄنۍ ترٛاوو أسۍ یہِ کھوٗپرٕ پوڈَر یَتھ تھوڑا سا پٮ۪ٹھٕ۔ اَمہِ سۭتۍ تہِ گژھِ یہِ زبردست مَزٕدار۔ یَتھ کَرو أسۍ ٹیسٹ وۄنۍ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ چھُ زبردست ٹیسٹ، زبردست مَزٕدار گژھان۔ تُہُنٛد تہِ گژھِ بَناوُن اَکہِ لَٹہِ، تُہۍ تہِ ٲسۍزیو وٕچھان، تُہۍ ٲسۍزیو میٛانہِ ریسپی تہِ کَران کُنہِ ساتہٕ ٹرٛاے۔ ویسے آسہِ تۄہہِ میٛانہِ کھۄتہٕ زیادٕ تَگان بَناوُن، مگر یِتھ کٔنۍ تہِ گژھِ کُنہِ ساتہٕ ٹرٛاے کَرٕنۍ، یہِ چھُ زبردست مَزٕدار گژھان۔ بیٚیہِ چھَسو بہٕ تۄہہِ وَنان بار بار، سبسکرایب ٲسۍزیو کَران، بیٚیہِ ٲسۍزیو بیل آیکان دَباوان، بیٚیہِ ٲسۍزیو وَنان کمنٹ باکسَس منٛز پَنٕنۍ پَنٕنۍ راے۔ باقٕے بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔